یِم چھِ وٲحِد شخص بنڈپوری تِم یِمو 6-7 نیشنل چھِ لگاتار گِندمٕتۍ گۄڈٕ والی بالس منٛز پتہٕ ایز ٹیٖم کیپٹن تہِ کوٚرمُت جے اینڈ کے یُس جے کے پی ٹیٖم سینٹر ٹیٖم گژھان چھِ تتھ منٛز تمہِ پتہٕ چھِ یِمو والی بالس پتہٕ باسکٹ بالس منٛز تہِ نیشنل شاہ گِندمٕتۍ یہِ چھِنہٕ لۄکٕٹ کتھ کِہینۍ بنڈپوٗرِس منٛز اکھ أرِن اکھ علاقہٕ اکھ ییٚتہِ اسہِ تتہِ پٮ۪ٹھ اکھ شخص 10-15 نیشنل گِندٕنۍ آل اوٚور یِم تہِ کَنٹری منٛز بَجہِ بَجہِ سِٹیٹ چھِ تِمَن جایَن واتُن بَجن بَجن ٹیٖمَن سۭتۍ گِنٛدُن بلوَنت سِنٛگھ بَلوٗ اَسہِ چھُ تۄہہِ ناو بوٗزمُت مےٚ لٔج تھوڑا بہت ہِسٹرٛی تِمَن مُتعلِق پَتہ سُہ تہِ کوٚرَس بہٕ شِیر بٕتھِ اِنشاء اللہ تہٕ أسۍ بوزو یِمنٕے ہِنٛز زبانہِ منٛز یِمنٕے ہِنٛدۍ یِم وٲڈٕس آسَن ییٚمہِ سۭتۍ تِم وٮ۪ژھن وٮ۪ژھناوُن سُہ تَتھ یی واریاہ زیادٕ مَزٕ أسۍ بوزو اَصٕل پٲٹھۍ سلام صٲب اَسلامُ علیکُم تُہۍ ؤنۍتو اَسہِ پَنٕنۍ جٔرنی تۄہہِ کَر پٮ۪ٹھ کوٚروٕ سٹاٹ گِنٛدُن کِتھ کَنۍ کوٚرُکھ گِنٛدُن سٹاٹ صبحٲے 2 گنٹہٕ گِنٛدان شامَس 2 گنٹہٕ یہِ ٲس ڈیوٹی کوٚر نایٹ ڈیوٹی نہٕ اور کوٚر ڈیوٹی ڈیوٹی نہٕ کانٛہہ ڈیوٹی اچھا اَسہِ اوس رِفریشمٮ۪نٛٹ مِلان اہن حظ ڈیلی 1.5 کِلوٗ ٹھوٗل ٲسۍ مِلان تہٕ فرٛوٗٹٕس تہِ ٲسۍ مِلان تہٕ روٗد یہِ سِلسِلہٕ تقریٖباً ٲٹھن ؤری أنِکھ پنجاب پٮ۪ٹھ کوچ ٹیٖم سِلیکشن خٲطرٕ یِمو منٛز ما چھُ کانٛہہ رِجیکٹ گژھُن صحیح مگر ہُپٲرۍ ٲس بھرتی کٔرمٕژ زیٖٹھ پٕلیر باسکٹ بال خٲطرٕ تہٕ والی بال خٲطرٕ اَتہِ گوس بہٕ والی بال یُس مےٚ یہِ گیم ٲس تَتھ منٛز گوس بہٕ رِجیکٹ مگر بہٕ اوسُس والی بال پَتہٕ 1.5 گنٹہٕ دِوان رِنٛگَس پٮ۪ٹھ باسکٹ بال پَتہٕ گوٚو مےٚ محسوٗس ہیوٗ وۄنۍ چھِ ڈیوٹی دِنۍ وۄنۍ چھِ نایٹ ڈیوٹی وۄنۍ چھِ کَرٕنۍ محسوٗس صُبحَس ییٚلہِ آے کوچ باسکٹ بالٕکۍ بہٕ مےٚ ژھٕنۍ اور بہٕ گوس تَتہِ سِلیکٹ ٹرٛایل آ مےٚ دیُت ٹرٛایل ٹرٛایلہِ منٛز دوٚپُکھ یہِ فِٹ آیا سِلیکٹ آیا کوٚر حظ تُہۍ گٔیِو سِلیکٹ باسکٹ بالَس منٛز تَتہِ پٮ۪ٹھ کٔڑۍ مےٚ تقریٖباً 10-12 ؤری باسکٹ بالَس بلوِندر سِنٛگھ اوس اَسہِ ہینٛڈ بالَس تہِ سُہ اوس پوٗرٕ اِنڈیاہَس منٛز گژھان گِنٛدنہِ سُہ چھُ اِنڈیَن ٹیٖمَس روٗدمُت کیپٹَن اِنڈیَن ٹیٖمَس روٗد بلوَنت سِنٛگھ بلوٗ چھُ اوسمُت والی بال تہِ گِنٛدان تہٕ باسکٹ بال تہِ یِتھ پٲٹھۍ مجیٖد کۄکُر اوس فُٹ بال پٕلیر بِلکُل پَتہٕ اوس سُہ نیران اور نٮ۪بر گِنٛدنہِ مےٚ ٹیوٚٹھ اوس نِوان سُہ مےٚ نِش نُن چاے ٹیوٚٹھ نُن چاے تَتہِ ترٛاووس یہِ ہسا یہِ دۄد تہٕ مےٚ دِژا ٹیٖٹ بوتلا اکھ 2 لیٖٹر دِوان کٔرِتھ سُہ تہِ گٔے بٔڑ ہستی شفیع ناری مان أسۍ ٲسۍ سٲری گینٛگٕے کَتھِ آسان پٕلیر بارکَے آسان اچھا یُس یِم اَسہِ ایٚکچُؤلی مےٚ چھِ تھوڑا بہت اَتھ مُتعلِق اوس مےٚ تھوڑا ڈاوُٹ تۄہہِ نِش گوٚو واریاہ چیٖز کٔلیر بلوَنت سِنٛگھ بلوٗ چھُ اوسمُت باسکٮ۪ٹ بال تہِ گِنٛدان سُہ چھُ والی بال تہِ گِنٛدان اہن حظ آ تہٕ بیٚیہِ چھُ اوسمُت سُہ جے اینٛڈ کے روزن وول جوٚمیُک روزن وول اچھا سُہ کِتھ کٔنۍ گاندھی نگر یہِ کُس چھُ بلوِندر سِنٛگھ بلوٗ چھُ ییٚتہِ اچھا پَکس بہٕ یہِ کُس چھُ بیٛاکھ یہِ چھُ جے اینٛڈ کے ٹیٖمَس منٛز باسکٮ۪ٹ بالٕچ بِلکُل یہِ چھُ تُہۍ ووٚنوٕ تۄہہِ یُس بلوَنت سِنٛگھ بلوٗ اوس بلوِندر سِنٛگھ بلوٗ بٔڑ بار ہستی چھِ ٲسمٕژ یہِ بٔڑ بار ہستی اِنڈیَن ٹیٖمَس کیپٹَن روٗدمُت لگاتار والی بالَس تہِ باسکٮ۪ٹ بالَس تہِ ییٖتیٛاہ بٔڑۍ پٕلیر یِمَن گِنٛدناوان اوس سون غلام نبی خان بانڈی پوراہَس منٛز یہِ چھِ حظ بٔڑ بار ہستی سُہ تِمَن اوسمُت چھُ گِنٛدناوان اَسہِ کَتہِ والی بال کَتہِ چھِ گِنٛدان ییٚتہِ برانچ سکوٗلَس منٛز ییٖژاہ بَجَن ہستِیَن ٲسۍ گِنٛدناوان بَنڈپورِکۍ سٲنۍ ییٚتہِ روزَن وٲلۍ تہٕ یہِ کۭژاہ بٔڑ بار اَکھ ایٚچیٖومٮ۪نٛٹ چھِ یہِ گژھِ سانٮ۪ن لُکَن پَتہ لَگٕنۍ سانٮ۪ن بَنڈپورکٮ۪ن پَتہ لَگٕنۍ کہِ مُفت صابن مُفت پَلو مُفت گیمٕز سامان بِلکُل دِوان اوس یِمن بَچن اچھا مونِٹری بینِفِٹ سۭتۍ سۭتۍ یُس تۄہہِ نوکری منٛز فٲیدٕ مِلیو کیاہ فٲیدٕ مِلیو تۄہہِ گِنٛدنہٕ سۭتۍ یُس تۄہہِ والی بال نیشنل گِنٛدِو تُہۍ گٔیو سِلیکشن فٲیدٕ مِلیو یہِ مےٚ آیہِ 4-5 اورٕ
آرڈر آرڈر ژٕ کر سا کوچِنٛگ کوچِنٛگ چٲنِس قٲبلیتَس پٮ۪ٹھ سوزو سُہ أسۍ کوچِنٛگ گورمٮ۪نٛٹ بٮ۪نِفِٹ چھُ یہِ تہٕ مگر تیٖژ ٲس نہٕ تعلیٖم تعلیٖم ٲس نہٕ کیٚنٛہہ تعلیٖم اگر آسہِ ہے تیٚلہِ آسہٕ ہا بہٕ بٮ۪نِفِٹ مِلیو یی اَکھ کوٚر مےٚ ٲشا اچھا بیٚیہِ گَرِ بِہِتھ کیٛاہ رۄپیَس 25,000 نِوان تہٕ مےٚ کیٛاہ اوس پرٛموشَن گوس بہٕ حظ سَب اِنسپٮ۪کٹَر یوٗت اوس نہٕ کُس گژھِ ییٚتہِ پٮ۪ٹھ یہِ ہسا لَگنو تَتہِ چھُ میوٗزیَم تَتہِ چھُنہٕ ہیٚکان اِنسان دۄن دۄہَن وُچھتھٕے سورُے تیوٗت چھُ میوٗزیَم لَگنو کی شام تُہنٛدِ طرفہٕ اَسہِ میسیج اکھ ضوٚرَتھ اکھ دِتھٕے اَسہِ أزکٮ۪ن جوانَن خٲطرٕ کیاہ میسیج روزِ تُہنٛدِ طرفہٕ کیاہ کٔمی چھو تۄہہِ باسان گِنٛدنہٕ کِس بارَس منٛز گِنٛدناونہٕ کِس بارَس منٛز گِنٛدُن چھُ واریاہ پَتھ گِنٛدُن چھُ واریاہ پَتھ کٔشیٖر منٛز کیاہ کٔمی چھِ تۄہہِ باسان کٔمی چھِ باسان ییٚلہِ کیاہ پَزِ بَچَن کیاہ پَزِ کَرُن بَچَن پَزِ ییٚمہِ سۭتۍ بیٚیہِ پیرَنٹَن کیاہ پَزِ کَرُن گِنٛدناونہٕ خٲطرٕ کیاہ پَزِ اَتھ منٛز چھُ بیٚنِفِٹ یُتُے اَکھ چھُ گۄڈنٮ۪تھٕے پَنُن صحت روزان بِلکُل صحت چھُ صحت چھُ بیٚیہِ چھُ علاقہٕ چھُ روشنی گژھان علاقٕچ روشنی چھِ گژھان بِلکُل تہٕ بیٚیہِ چھُ جِنابٲدی بیک بیٚنِفِٹ تہِ پٕلیرَس پرٛٮ۪تھ جایہِ عزت ییٚتٮ۪تھ سُہ گژھِ لُکھ ساس آسہِ تَماش وٕچھان اَمہِ کھۄتہٕ کیٛاہ گژھِ نہٕ آسُن اگر غریٖبی آسہِ مگر ہَپٲرۍ آسہِ پٕلیر تَس کیٛاہ غریٖبی میانہِ حِساب ٲسۍ مےٚ میانہِ کھۄتہٕ زیٖٹھ بہٕ کَرٕ بہٕ کَرٕ نہٕ پَنٕنۍ تعٲریٖف کینٛہہ بہٕ اوسُس زیادٕ کران بوٗسٹِنٛگ مگر پَتہٕ یِم کَمَس ٹایمَس پَتہٕ آیہِ تٔتھۍ منٛز گٔے چینٛج اَتھ روٹیشن اَتھ آیہِ پَتہٕ پَتہٕ اوس پَنٕنۍ جایہِ پیٚوان پویِنٛٹ کَڑُن پَتہٕ آیہِ روٹیشن توٚتانۍ ٲس فِکٕس گیم آسان پَتہٕ آیہِ تَتھ روٹیشن روٹیشن خٲطرٕ چھِ وٕنکیٚس میکسِمم اَسہِ مطلب أسۍ تہِ چھِ وٕنکیٚس وٕچھان اَسہِ تہِ چھِ دِوان نظر تھوڑا بہت کٲم تہِ کَران بَنڈپورِکۍ ہٮ۪کو أسۍ ؤنِتھ زیادٕ اَسہِ ییٚتِکۍ یِم لٔڑکہٕ پَنٕنۍ چھِ یِم چھِنہٕ تَیار روٹیشن ہیٚچھنہٕ خٲطرٕ تہٕ گِنٛدنہٕ خٲطرٕ کِہیٖنۍ یِم گِنٛدان وٕنۍ تہِ سٹینٛڈ گیم اَمہِ خٲطرٕ کیٛاہ میسیج دِیِو یِمَن تہِ بٕتھِ کیٛاہ چھِ کَمپِٹِشَن آسان تَمہِ خٲطرٕ کیٛاہ بیٚنِفِٹ مِلہِ یہِ گیمٕے چَلے بٕتھِ بَنڈپوٗرِس منٛز بَنڈپوٗرسٕے منٛز یہِ چَلہِ بَنڈپوٗرِس منٛز بے شک یُس روٹیشن گِنٛدِ سُے ہیٚکہِ ہُتہِ ؤسِتھ کیٛازِ تَتہِ چھَنہٕ روٹیشن بغٲر کٕہٕنۍ گیم تِمن پَزِ روٹیشن ہیٚچھُن کیٛاہ بہٕ چھُس ماران سمیش پَتہٕ وٕچھان أکسٕے تَماش تہِ کیٛاہ گوٚو تٔمِس ہر جایہِ گٔے تَتھ چھُ پرٛٮ۪تھ جایہِ وٕچھ اَسہِ لاسٹَس تۄہہِ سۭتۍ اکھ گُزٲرِش کیمراہَس کُن وٕچھِتھ پَنٕنٮ۪ن بَنڈپور کٮ۪ن لُکَن خٲطرٕ دِیِو تُہۍ اکھ یہِ اکھ میسیج اکھ تۄہہِ پَتہ چھُ آز چھُ وَبا اکھ پھٔہلیومُت پوٗرٕ دُنیاہَس پٮ۪ٹھ سورُے دُنیا چھُ وٕنکیٚسَن اَتھ وَبا سۭتۍ لَڑان تہٕ گورمینٹ تہِ چھِ اَتھ پٮ۪ٹھ واریاہ کٲم کران یِم تہِ وَنان چھِ گرن منٛز بِہِو لُکھ چھِنہٕ مگر مانان کِہیٖنۍ لُکَن خٲطرٕ کیٛاہ میسیج دِیِو تُہۍ اَمہِ خٲطرٕ اَسہِ کیٛاہ پَزِ کَرُن مطلب لُکَن خٲطرٕ گٔے یہِ میسیج اگر یہِ وَبا چھُ اِنسان چھُ کَران سورُے پَنٕنہِ زُو خٲطرٕ بِلکُل اگر وۄنۍ یہِ گورمٮ۪نٛٹَس پٮ۪ٹھ یِمو کوٚر نہٕ بروس کینٛہہ یِم درٛایہِ نٮ۪بر یِمَن چھُ موتھ یِمَن کٔژ زِندگی سیوٚدُے کَتھ کَنٹرول چھُ ضروٗری احتیاط چھُ ضروٗری اگر کانٛہہ وَنان چھُ اورٕ یِمَن پَزِ تَتھ پٮ۪ٹھ بروس کَرُن تَتھ پٮ۪ٹھ پوٗرٕ اعتماد تھاوُن تہٕ گوٚو یہِ چلو أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار عبدالسلام رٲتھر یِم أرنِک روزن وٲلۍ چھِ اکھ لیجنڈری فُٹ بال یہِ والی بال پٕلیر یِم اکھ لیجنڈری باسکٮ۪ٹ بال پٕلیر یِمو نیشنَل چھِ واریاہ نیشنَل چھِ گِنٛدمٕتۍ مُختلِف سٹیٹَن منٛز گٔمٕتۍ چھِ رِپرٛزنٹیشَن چھِ کٔرمٕژ جے اینٛڈ کے ٹیٖمَس کیپٹَن ایز تہٕ یہِ چھِ سانہِ خٲطرٕ فخرٕچ کَتھ کہِ یِم چھِ بَنڈپورِ روزَن وٲلۍ تہٕ سانہِ بَنڈپورِ خٲطرٕ چھِ یہِ اَکھ بٔڑ بار نعمت کہِ اَسہِ لٔج پَتہ آز یِمَن چھِ واریاہ چیٖز پَتہ یِمو ہیٚتۍ بَڑٮ۪ن سٹارَن ہُنٛد ناو بَلوِندَر سِنٛگھ بُلوٗ تِمَن یہِ پٕلیر چھِ یِمَن سۭتۍ روٗدمٕتۍ تِمَن سۭتۍ گِنٛدمُت تِم وٕچھمٕتۍ تِمَن سۭتۍ گِنٛدُن چھِنہٕ لۄکٕٹ کَتھ کہِ یِمَن لاسٹ اینٛڈ فٔسٹ سٕمیشَر اَکھ خِطاب دِنہٕ تہٕ یہِ چھِ اَکھ بٔڑ بار اَکھ ایٚچیٖومٮ۪نٛٹ سانہِ خٲطرٕ بہٕ چھُس یژھان کہِ اَسہِ پَزَن یِمَن کَتھَن تٲیِز کَرٕنۍ اَسہِ پَزِ یِمَن کَتھَن ہیٚچھُن کینٛہہ اَسہِ پَزِ پنٛنٮ۪ن اِخلاقَن منٛز پنٛنِس یہِ سپوٹٕس سپِرِٹ تَتھ پٮ۪ٹھ کٲم کَرٕنۍ تاکہِ أسۍ پَکو برونٛہہ سپوٹٕس منٛز چلو شُکُر خۄدایَس کُن کہِ اَسہِ چھِ یِتھٮ۪ن لُکَن سۭتۍ مُلاقات گژھان چھِ اَسَلامُ علیکُم